اکہِ تِژھ جمٲژ کِنۍ یِمن اکہِ سایڈٕ اوس پاک تہٕ صاف غذا ماز تھٲیِتھ اور بیٚکہِ سایڈٕ اوس بدبوٗدار غذا، بدبوٗدار ماز تھٲیِتھ۔ فطرت، نیچر چھِ یی، اسہِ تہِ اگر ییٚتہِ، اگر معموٗلی جوٗنس جُلایس منٛز اگر کالُک سیُن آسہِ صُبحٲے تہٕ کھٮ۪مو، پگاہ شامس ہٮ۪کو نہٕ بیٚیہِ کھٮ۪تھ۔ کیٛازِ؟ اتھ چھُ تھوڑا مزٕ آسان۔ پتہٕ تہِ ییٚلہِ ماز چھُنہ خراب، اتھ چھِ سۄ گانٛد یِوان، انسانس چھُ باسان دٮ۪ماغ پھٹہِ۔ دپان واریاہ پھکھ وُچھ اتھ مازس یِوان، مگر بیٚکہِ سایڈٕ چھُ ماز، یہِ چھُ تازٕ، یہِ چھُ بڑٕ مزٕدار، یہِ چھُ بڑٕ مُشکدار۔ بیٚیہِ سایڈٕ چھُ ماز، یہِ چھُ سڑیومُت، یہِ چھُ سٮ۪ٹھاہ بدبوٗدار۔ مےٚ وُچھ یِم لُکھ یہِ تازٕ ماز، تازٕ غذا کھٮ۪نہٕ برعکس ہُہ پھکدار تہٕ ہُہ بدبوٗدار ماز کھٮ۪وان۔ مےٚ وُچھ معراج چہِ رٲژ یہِ جماعت کیٛاہ کران، یِمن تازٕ ماز تہِ اتہِ تہٕ سڑیومُت تہِ۔ مےٚ وُچھ یِم لوٗکھ تازٕ ماز أتی ترٛاوان، یِم سیدان پتہٕ کتھ، یِم سیدان سڑیمتِس مازس پتہٕ پتہٕ۔ مےٚ دوٚپ، جبریٖل، یِم کم؟ دوٚپُن، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، یِم حض گٔے چانہِ اُمتٕکۍ تِمے لوٗکھ، یِمن پنٕنۍ گرٕ واجیٚنۍ ٲس۔ یِمن کٔس ٲس؟ پنٕنۍ گرٕ واجیٚنۍ۔ اور أمِس گرٕ واجہِ، تُہۍ وٕچھِو اسلام تہِ کیٛاہ چھُ، أمِس گرٕ واجنہِ سۭتۍ، أمِس گرٕ واجنہِ نِش ٹایم بِتاوُن، یہِ تہِ چھُ عبادت۔ حدیثُک مفہوم چھُس بیان کران، یِم با نکاح آسان نا، یہِ چھُنہٕ نفسٲنی خواہشاتٕچ تکمیلٕے یوت آسان، بلکہ یُس وقت شامُک اکھ مرد پننہِ گرٕ واجنہِ نِش گُزاران چھُ، یہِ چھُ اللہ تعالیٰ أمِس کتھ منٛز لیکھان؟ عبادتس اندر لیکھان۔ دوٚپُن، ٹاٹھہِ نبی، یِم حض چھِ تِم لوٗکھ یِمن پنٕنۍ گرٕ واجیٚنۍ ٲس، لیکن پنٕنۍ گرٕ واجیٚنۍ آسنہٕ باوجوٗد بڑٲے یِمو تعلقات کمو سۭتۍ؟ تِمن غٲر زنٮ۪ن سۭتۍ، یِمن سۭتۍ تعلقات بڑاوٕنۍ یِمن حرام ٲسۍ قرار دِتمٕتۍ ذاتِ ذوالجلال حضرت۔ یِم حض چھِ بدکار مرد۔ یِم حض چھِ تِم مۄہنی یِمن گرِ گرٕ واجہِ، یِمن گرِ خاندارٮ۪ن پنٕنۍ چھِ، یِمن حض اڑٮ۪ن کینٛہہ گرِ بچہِ تہِ۔ یہِ حض اوسُکھ صاف، پیور تہٕ تازٕ ماز، مگر پنٕنۍ گرٕ واجنہِ آسنہٕ باوجوٗد، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن 7000 بار، مگر یِمن حض ؤژھ تِژھ لعنت عرشہِ کہِ پنٕنۍ گرٕ واجِنۍ پنُن حق ترٛوو یِمو أتی، اور یِم گٔے غٲر مستوراتن پتہٕ پتہٕ، یِمو بڑٲے تعلقات تِمن زنٮ۪ن سۭتۍ، یِمو بڑٲے رشتہٕ تِمن مستوراتن سۭتۍ، یِمو بڑٲے حرامٕکۍ تعلقات تِمن کورٮ۪ن سۭتۍ، تِمن زنٮ۪ن سۭتۍ، یِمو بنٲے تِم رشتہٕ، یِم رشتہٕ بناونس منع کوٚر خداین تہٕ خدایہِ سٕنٛدۍ۔ وٕنکیٚنس چھُ اُمت، وٕنکیٚنس چھُ یی، وٕنکیٚنس چھُ اُمت وٕچھان، وٕنکیٚنس چھُ مِنو اَن تِمے چیٖز گژھان، یِم زن فرمٲومٕتۍ چھِ حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمو۔ اور نتیجہ چھُ نیران، حتیٰ کہ یوٗتاہ چھُ وۄنۍ مسلم معاشرس منٛز، مسلم معاشرس منٛز، مسلم کمیونٹی منٛز، مسلمانن، مسلمان مردن تہٕ مسلمان زنٮ۪ن منٛز چھُ یوٗتاہ وۄنۍ بے راہ روی، ییٖژاہ بے شرمی تہٕ ییٖژاہ بے حیٲیی بڑیمٕژ کہ وۄنۍ چھُنہٕ پرزناونہٕ یِوان۔ بیٚنہِ کٔژ گٔے، موج کٔژ گٔے، کوٗر کٔژ گٔے، خاندارِنۍ کٔژ گٔے، ہش کٔژ گٔے، سال کٔژ گٔے۔ یہِ چھُنہٕ وۄنۍ، نۄش کٔژ گٔے، یہِ چھُنہٕ وۄنۍ أچھن منٛز گاش روزان۔ حتیٰ کہ اَسہِ بڑٲے وۄنۍ دوستان۔ وۄنۍ چھُنہٕ مۄہنِوِس مۄہنِوِس سۭتۍ تیوٗتاہ پوٚٹ لگانٕے۔ یوٗتاہ أمِس آے چھُ یِوان لُکہٕ ہٕنٛزن کمن سۭتۍ؟ مستوٗراتن سۭتۍ۔ مرد کیٛاہ دم دی؟ ییٚتہِ آو ییٚتہِ چھُ منع کوٚرمُت رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، زنٮ۪ن منٛز گژھِ نہٕ بِہُن۔ خلاصہٕ چھُس وۄنۍ عرضا کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھا درُیِس خٲطرٕ تہِ؟ کٔمِس خٲطرٕ؟ درُیِس خٲطرٕ تہِ؟ حضور اکرم صلی اللہ علیہ وسلم فرموو، سُے گوٚو نار۔ یہِ ڈائریکٹلی موت گوٚو۔ یتھ اسلامس منٛز نہٕ یہِ اوس اجازت کہِ درُے ہیٚکہِ تنہٲیی منٛز بِہِتھ۔ کٔمِس سۭتۍ؟ پننہِ بٲے کاکنہِ سۭتۍ۔ تمے اسلامٕکۍ مانن وٲلۍ چھِ آز، تمے اسلامٕکۍ زانن وٲلۍ چھِ آز سانٮ۪ن گرن منٛز نہ کانٛہہ رشتہٕ دٲریا، نہ کانٛہہ خوٗنُک رشتہ، مگر گامہٕ کٮ۪ن لونڈن، گامہٕ کٮ۪ن مہرین ریس لٔجمٕژ۔ اور أمِس بٲیِس، أمِس مٲلِس، أمِس خاندارس، بہٕ چھُس دَپان، أمِس کِتھ کٲٹھۍ چھُ، یۄس زَن أمِس منٛز یہِ خودی چھِ، یۄس زَن أمِس منٛز یہِ غٲرت چھُ، أہٕنٛدِس غٲرتس کِتھ کٲٹھۍ چھُ یہِ برداشت گژھان؟ رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ییٚلہِ یِہِنٛدۍ احادیث پران چھُ، ننان چھُ تتہِ، کہِ یِم لُکھ زن گۄناہ آسن کران، تِم گۄناہ یِمن پٮ۪ٹھ، یِم زن بڑٕ سخت گۄناہ آسن، اور اُمتس پٮ۪ٹھ چھُ عذاب انان پتہٕ ذاتِ ذوالجلال حضرت حضور کریم صلی اللہ علیہ وسلم فرمو، سیکون فی آخر الزمان خسف و قذف و مسخ۔ دوٚپُکھ، اکھ زمانہٕ یی عنقریب، ییٚلہِ زن کیٛاہ یی کرنہٕ، لُکھ یِن زٔمیٖنس اندر دساونہٕ، لُکھ یِن زٔمیٖن بوس کرنہٕ۔ بیٚیہِ کیٛاہ گژھِ؟ بیٚیہِ یی کنٮ۪ن ہٕنٛز بٲرِش کرنہٕ۔ حضور چھُ ونان، زمانہٕ یی ییٚلہِ زن ترٛےٚ چیٖز گژھن، لُکھ یِن زٔمیٖنس اندر دساونہٕ، کنٮ۪ن ہٕنٛز بٲرِش گژھِ، بیٚیہِ یِن شکلہٕ مسخ کرنہٕ، یعنی شکلہٕ تہِ گژھن چینج۔ تیُتھ یی زمانہٕ۔ قیل ومتی ذلک یا رسول اللہ؟ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کر یی؟ یِم ترٛےٚ چیٖز کر گژھن؟ کُس کُس؟ زٔمیٖنس اندر دساوُن، کنٮ۪ن ہٕنٛز بٲرِش، تہٕ بیٚیہِ شکلہٕ صوٗرت مسخ گژھنہِ۔ قیل ومتی ذلک یا رسول اللہ؟ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، یہِ کر حض گژھِ؟ قال اذا ظہرت المعازف۔ فرمووُکھ، ؤلِو بہٕ ونہو، ییٚمہِ ساتہٕ زن آلاتِ موسیقی عام گژھن، ییٚمہِ ساتہٕ آلاتِ موسیقی، ییٚمہِ ساتہٕ میوٗزِکل اِنسٹروٗمٮ۪نٛٹٕس عام گژھن، ییٚلہِ گٮ۪وُن عام گژھِ، ییٚلہِ ڈابرِ عام گژھن، ییٚلہِ رباب تہٕ سارنہِ کیٛاہ گژھن، ییٚلہِ باجہِ کیٛاہ گژھن عام، ییٚلہِ مٲنٛزِ رٲژن منٛز نژُن عام گژھِ، ییٚلہِ کٔشیٖرِ ہٕنٛدٮ۪ن سڑکن پٮ۪ٹھ نژُن عام گژھِ، ییٚلہِ نژنس تہٕ ڈال دِنس آسہِ یِوان ٹیلنٹ وننہٕ، ییٚلہِ نژنس، ییٚلہِ گٮ۪ونس، ییٚلہِ باجہِ واینس آسہِ یِوان کیٛاہ وننہٕ؟ ٹیلنٹ یِوان وننہٕ۔ ییٚلہِ باجہِ والٮ۪ن، سارنہِ والٮ۪ن آسن یِوان لوٹہٕ مال نٲلۍ ترٛاونہٕ، ییٚلہِ یِمن عزت، ریسپیکٹ تہٕ رِگارڈ آسہِ یِوان دِنہٕ، ییٚلہِ یِمن دعوت آسہِ یِوان کرنہٕ، ییٚلہِ یِم کلس پٮ۪ٹھ آسن یِوان بیٚہناونہٕ، ییٚلہِ یِمن عزت تہٕ تقریٖم آسہِ یِوان کرنہٕ، ییٚلہِ بازرن منٛز، کلبن منٛز، گرن اندر، مٲنٛزِ رٲژن اندر، محفلن اندر، پارکن منٛز، سکوٗلن اندر، کالجن اندر، گرن منٛز، خاندرن پٮ۪ٹھ، نکاحن اندر، ییٚلہِ زن یِم عام آسن، یِم رباب شباب، یِم سارنہٕ وارنہٕ گژھن، فرمووُکھ، امہِ پتہٕ کیٛاہ گژھِ؟ امہِ پتہٕ گژھن ترٛےٚ چیٖز۔ امہِ پتہٕ کٔژ چیٖز گژھن؟ ترٛےٚ چیٖز۔ کنٮ۪ن ہٕنٛز بٲرِش کرِ ذاتِ پاکہِ حضرتِ اللہ جل شانہ، شکلہٕ کرِ مسخ، زٔمیٖنس اندر دسایہِ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ ؤنِو میانہِ کِنۍ چھُ بِلا، وٕنکیٚنَس چھِنا یِم زَن میوٗزِکل اِنسٹروٗمٮ۪نٛٹٕس چھِ، یِم چھِنا عام گٔمٕتۍ، یِم رباب، یِم باجہِ، یِم سارنہِ، اَسہِ چھُ وٕنکیٚنَس أتھۍ ٹیلنٹ ناو کوٚرمُت سانٮ۪ن، حتیٰ کہِ نکاح، یُس نکاح چھُ آسان، نکاحس ووٚن رسول کریم صلی اللہ علیہ وسلمو، فرمووُکھ، "النکاح شطر الایمان"، نکاح کرنہٕ سۭتۍ چھُ نصف ایمان کیٛاہ گژھان؟ یُتھ مقدس رشتہٕ، یُتھ مقدس محفل، نکاحٕچ محفل، أسۍ چھِ مسلمان ییٖتیٛاہ خود غرض تہٕ یوٗتاہ دین اسلام نِش دوٗر گٔمٕتۍ، ییٚمہِ نکاح سۭتۍ نصف ایمان مکمل چھُ سپدان۔ أسۍ چھِ اتھ نکاحس پٮ۪ٹھ تہِ یِم آلات موسیقی، شراب، سارن تہٕ تُمبکھ نارِ وایان۔ وایناوان پننٮ۪ن کورٮ۪ن اتھِ، وایناوان پننٮ۪ن بیٚنٮ۪ن اتھِ، پننٮ۪ن ماجٮ۪ن اتھِ۔ اور امہِ پتہٕ چھِ ونان أسۍ، یہِ ہسا گوٚو ٹیلنٹ، یہِ ہسا گوٚو دین، یہِ ہسا گوٚو اسلام۔ حتیٰ کہ اگر نابالغ کوٗر، دَپھ چھُنہ، دَپھ چھُ اسلامس منٛز جٲیز۔ دَپھ گوٚو سُہ یُس زن اکہِ سایڈٕ کیٛاہ یی، یُس اکہِ سایڈٕ واینہٕ یی۔ اتھ چھُ تھوڑا سۄ تُمبکھ نٲر تہِ ہٮ۪کو أسۍ ؤنِتھ، یا چھُ سُہ بیٛاکھ سُہ پرُن ہیوٗ یِوان، مگر تتھ گژھن نہٕ تِم شِشتٕرو آسٕنۍ۔ یہِ ہیٚکہِ وٲیِتھ، مگر کُس ہیٚکہِ وٲیِتھ؟ یا ہیٚکہِ نابالغ اتٮ۪تھ وٲیِتھ، کیٛازِ؟ یۄس زٔنۍ چھُ، أہنٛز آواز چھُ، أمِس چھُ آوازِ تہِ پردٕ کرُن۔ آوازِ پردٕ کرُن، یہِ گٔژھ نہٕ غٲرن تام پنٕنۍ آواز واتناوٕنۍ۔ ییٚتہِ چھُ مسجد منٛز نمازِ اندر اوس، ییٚمہِ ساتہٕ زنہِ تہٕ مرد یِکے وٹہٕ ٲسۍ مسجد اندر کیٛاہ پران؟ مسجد نبویس منٛز نماز، یِمن زنٮ۪ن ہٕنٛدۍ صف ٲس کتہِ؟ یِم ٲسۍ ساروی کھۄتہٕ ٲخرس آسان۔ بیٚیہِ کتہِ؟ مسجد منٛز ساروی کھۄتہٕ ٲخرس آسان۔ اور بیٚیہِ اگر زٔنۍ، اگر یہِ دی مردس، اگر یہِ دی امامس فتح، أمِس چھنہٕ زیٚوِ سۭتۍ آواز کڑٕنۍ، بلکہِ أہنٛز فتح چھُ، أمِس چھُ، أسۍ ہٮ۪کو ؤنِتھ کٲشِر پٲٹھۍ، أمِس چھُ ژرِ پوٗپ کرُن۔ مگر کِتھ کٲٹھۍ؟ سٮ۪مز اتھٕ سۭتۍ نہٕ، بلکہِ یِتھ کٲٹھۍ چھُ أمِس ژرِ پوٗپ کرُن۔ أمِس نہٕ مسجدِ منٛز قرآن پرنس، غلطی کرنس اجازت، گٮ۪وُن وننس کتہِ آسہِ اجازت؟ بیٚیہِ چھُ، حتیٰ کہِ یِم چھِ بے غیرت کینٛہہ مٲلۍ، بے غیرت کینٛہہ بٲے، یِم زن پتہٕ مٲنٛزِ رٲژن منٛز کورِ یورے ونان، "ژےٚ کُس گٮ۪وُن چھُے ونُن؟" اور پتہٕ گژھان خۄش یہِ مول، تہِ چھا پوٚز میانہِ کورِ چھُ تگان نژُن؟ مول گژھان اتھ چیٖزس پٮ۪ٹھ خۄش، تہِ چھا پوٚز میٲنۍ کوٗر چھِ، یہِ چھِ لعنتٕچ شکار گژھان۔ مول یِمن چیٖزن پٮ۪ٹھ خۄش گژھان۔ دوٚیِم چیٖز فرمووُکھ، والقیات، ییٚلہِ گٮ۪وَن واجنہِ عام گژھن۔ ییٚلہِ کم گژھن عام؟ ییٚتہِ چھا کم کٔشیٖرِ منٛز؟ بوزن وٲلۍ چھِی نہٕ تیٖژاہ، ییٖژاہ گٮ۪وَن واجنہِ چھِ۔ ییٚتہِ چھِ پرٛٮ۪تھ کُنہِ گرس منٛز اکھ اکھ گٮ۪وَن واجِنۍ۔ اور تو اور وۄنۍ چھِ مٔہنی تہِ چھُنہٕ اتھ منٛز وۄنۍ کم۔ یہِ چھُ بدل یتھ قومس تاوان۔ اتا ڈاکٹر بٔنِو توتہِ یتھ قومس بکار۔ یہِ کیٛاہ امہِ چانہِ نژنہٕ سۭتۍ، امہِ چانہِ ڈال دِنہٕ سۭتۍ، امہِ سۭتۍ کُس فٲیدٕ قومس؟ ڈاکٹر آسیٛاکھ توتہِ کرِہاکھ علاج کٲنٛسہِ، توتہِ یِہاکھ کٲنٛسہِ بکار۔ ماسٹر آسیٛاکھ توتہِ یِہاکھ بکار کٲنٛسہِ۔ انجینئر آسیٛاکھ توتہِ یِہاکھ کٲنٛسہِ بکار۔ ڈی سی آسیٛاکھ توتہِ یِہاکھ بکار کٲنٛسہِ۔ تحصیلدار آسیٛاکھ توتہِ یِہاکھ بکار۔ چانہِ ڈال دِنہٕ سۭتۍ کیٛاہ گژھِ؟ ییٚتہِ چھُ یُس نہٕ وٕنکیٚنَس ژھوٚٹ ژھل آسہِ، یُس نہٕ کُنے لگہِ نا، سُہ چھُ سُہ پیانو اکھ اَنان، بیٚیہِ یِم رباب وباب اَنان نا، بنٲوٕن پنٕنۍ چینل۔ کٲشِر چھِ تیوٗتاہ عام کران دۄن دۄہن منٛز، ییٚتہِ یُس تہِ وۄنۍ وٕچھان چھُ، تِم چھِ سٲری گژھان کُکنتھ، اُکنُے گٮ۪ونس کُنُے۔ اور اتھ منٛز چھِ برابرٕکۍ شریٖک أسۍ۔ ترٛیٚیِم چیٖز فرمووُکھ، واستحلت الخمر، بیٚیہِ ییٚلہِ شراب یی کیٛاہ سمجھان؟ ییٚلہِ حلال یی شراب سمجھان، ییٚمہِ ساتہٕ یِم ترٛےٚ چیٖز کم کم، آلاتِ موسیقی گژھن عام، گٮ۪وَن واجنہِ گژھن عام، اور بیٚیہِ کیٛاہ چیٖز گژھِ؟ شراب یی کیٛاہ سمجھان؟ حلال سمجھنہٕ، ییٚلہِ یِم ترٛےٚ چیٖز گژھن۔ اور امہِ پتہٕ کیٛاہ کرِ اللہ تعالیٰ؟ اکھ دسایہِ یِمن زٔمیٖنس منٛز۔ آز چھُنہ پرٛٮ۪تھ کانٛہہ ششو، کٔشیٖرِ منٛز ششو پنجس منٛز بُنیُل ہسا یی، چھُنہ؟ اور اتھ چھُ یُن۔ آز یی نہٕ، 10 دۄہہِ یی نہٕ، 20 دۄہہِ یی نہٕ، وُہٕرۍ، دۄیہِ وُہٕرۍ، ژورِ، اتھ چھُ یُن۔ اتھ چھُے ژےٚ مُقابلہٕ کرُن، اتھ کیٛاہ کرکھ ژٕ؟ یہِ چھُ پہلگام کِس وُچھُن، یہِ چھُ کٲشرِس وُچھُن، یہِ چھُ ہندوستان کِس، پاکستان، یہِ چھُ عربہٕ کِس تہِ وُچھُن۔ کیٛاہ کرکھ ژٕ اتھ؟ اور ژٕ ہیٚککھ نہٕ بٔچِتھ۔ ژٕ اگر شیٖشہٕ گُمبزس منٛز تہِ بیٚہکھ نا خبر کتہِ، اللہ تعالیٰ چھُ سپر پاور، سُہ مانہِ نہٕ۔ ییٚلہِ اللہ تعالیٰ ژےٚ عذاب آسہِ اَنُن، ژٕ بیٚہہ تہٕ خبر کتہِ۔ یِم چیٖز چھِ وٕنکیٚنس، حتیٰ کہِ اَسہِ چھُ بٲیِتھ باونہٕ آمُت حلال تہِ تہٕ حرام تہِ۔ ییٚتہِ کَتھِ سۭتۍ کَرٕ بہٕ اختتام۔ حلال تہِ چھُ آمُت باونہٕ، حرام تہِ چھُ آمُت باونہٕ، مگر أسۍ چھِ تَمہِ باوجوٗد تہِ ییٖتیٛاہ خۄد غرض بَنان، أسۍ چھِ تَمہِ باوجوٗد تہِ پَنٕنۍ عاقبت خراب کَران، أسۍ چھِ ییٖتیٛاہ خۄد غرض بَنان، اَسہِ چھُنہٕ پَنُن ٲخرتُک گَرٕ یاد، اَسہِ چھَنہٕ پَنٕنۍ قبر یاد۔ اَسہِ چھُ یہِ ؤنِتھ، زیادتی گژھِ نہٕ کَرٕنۍ کینٛہہ، ظُلُم گژھِ نہٕ کَرُن کینٛہہ، بے شرمی، بے حیٲیی گژھِ نہٕ کَرٕنۍ کینٛہہ، زِٹھِس گژھِ نہٕ بے عزتی کَرٕنۍ کینٛہہ، مٲلِس ماجہِ ہٕنٛز نافرمٲنی گژھِ نہٕ، امانتس گژھِ نہٕ خیانت کَرُن، سوٗد خوار گژھِ نہٕ آسُن کینٛہہ، غریٖب سُنٛد حق کھٮ۪نہٕ وول گژھِ نہٕ آسُن کینٛہہ، دھوکہٕ دِنہٕ وول گژھِ نہٕ آسُن کینٛہہ، بدنگٲہی وول گژھِ نہٕ آسُن۔ اَسہِ چھُ سورُے بٲیِتھ تھوٚمُت خۄدایَن تہٕ خۄداے سٕنٛدۍ رسوٗل صلی اللہ علیہ وسلمن، لیکن اَمہِ پتہٕ تہِ چھُ سانٮ۪ن أچھن پٮ۪ٹھ غفلتُک سُہ پردٕ پیوٚمُت کہِ أسۍ چھِنہٕ اکھ سۄ کٲم کران ییٚمہِ سۭتۍ اَسہِ رٲضۍ گژھِ ہا خۄدا تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم، بلکہِ أسۍ چھِ کم کامہِ کران، أسۍ چھِ تِم کامہِ کران ییٚمہِ سۭتۍ أسۍ ناراض چھِ۔ بالخصوٗص چھُ اتھ منٛز سون زن یُس یوٗتھ چھُ، سون یُس نوجوان چھُ، أمۍ نوجوانن کٔرۍ أسۍ عرب و عجم واللہ زبردست پس، زبردست رسوا، زبردست کھجل خوار کٔرِتھ۔ أمۍ جوانن کٔر نہٕ پننہِ زندگی رٲچھ، أمۍ کٔر نہٕ پننِس ٲخرتس رٲچھ کینٛہہ، أمۍ ژھُن پننہِ جوٲنی ڈوٹھ غلط کامہِ کٔرۍ کٔرۍ، غلط چیٖزن پتہٕ پتہٕ، غلط وٕچھنہٕ سۭتۍ، غلط کرنہٕ سۭتۍ، اسلام نِش دوٗر گژھنہٕ سۭتۍ چھُ أمۍ نوجوانن پننہِ جوٲنی ڈوٹھ ژھُنمُت۔ حتیٰ کہِ اگر أسۍ وٕچھان چھِ معاشرس منٛز کۭژاہ خرٲبی چھِ، کۭژاہ وٕنکیٚنس بے راہ روی چھِ، اگر نوجوان باز یِیَن، اللہ اکبر، یہِ سورُے یُس زن معاشرس منٛز یِم نوسُر چھِ پھٔہلیمٕتۍ، یِم نوسُر ہٮ۪کن، یِم سٲری ہٮ۪کن، یِم ہٮ۪کن ختم گٔژھِتھ، مگر سون نوجوان چھُنہٕ بدلن خٲطرٕ تیار۔ عبدالاحد آزادن ونیو، اللہ تعالیٰ کٔرِنَکھ غریٖقِ رحمت، دوٚپُن، ژٕ اوسُکھ گاٹہٕ جارُک نوٗر، ژےٚ لوگُتھ نار انسانو، کٔرٕتھ انسٲنیت بدنام، ہا بے عار انسانو۔ محبت بٲگراوُن کیُتھ کریونکھ قۄدرتن پٲدا۔ محبت بٲگراوُن کیُتھ کریونکھ قۄدرتن پٲدا، ژےٚ لوگُتھ دیٖن و ایٖمانس کرُن باپار انسانو۔ آز چھُ یِہوٚے دیٖن و ایٖمانس باپار گژھان۔ دیُتُے برٛم پننیوٕے کارو، دِوان چھُ قٕسمتٕنۍ مارو۔ دیُتُے برٛم پننیوٕے کارو، دِوان چھُ قٕسمتٕنۍ مارو۔ پتہٕ چھُ قٕسمتن ییٚلہِ یِم چھِنا یِوان، یِم کھٔنٛدۍ چھِ لگان، پتہٕ چھُکھ ونان، یہِ کیٛاہ اوسُم؟ أسۍ ییٚلہِ تہِ ونو، أسۍ ونو ہمیشہِ، یہِ چھُ مےٚ رۄب سٕنٛدِ طرفہٕ آزمٲیش۔ عذاب چھُنہٕ کٕہٕنۍ ونان۔ ہتا پننٮ۪ن کرتوٗتن کُن دِ نظر، آزمٲیش چھُ نیک لُکن تراوان اللہ تعالیٰ۔ پتہٕ چھُ قٕسمتس نعوذ باللہ آسان لیٚکھ کڑان۔ دیُتُے برٛم پننیوٕے کارو، دِوان چھُ قٕسمتٕنۍ مارو، تران چھُکھ پرٛانیوٕے تارو، لگی کتہِ تار انسانو۔ دِوان چھُکھ پننِسٕے باغس ژٕ موٗلن درٛوت تہٕ پٔترن سگ۔ دِوان چھُکھ پننِسٕے باغس ژٕ موٗلن درٛوت تہٕ پٔترن سگ۔ گرس پننِس ژٕ چھُکھ پانے کران دوٚر پار انسانو۔ اور امہِ پتہٕ چھِ أسۍ ونان، یہِ چھُ سورُے قٕسمتٕچ کھیل۔ یِمن چیٖزن۔